یِتھَے کٲٹھۍ چھُ زامتٕرٮ۪ن گژھان ملالہٕ۔ کیٛاہ؟ مےٚ اوس یِوان خیال، بہٕ لیکھٕ کِتاب اکھ، دامادٕکۍ نخرے۔ کیٛاہ؟ تھٲوس کِتابہِ ناو۔ چھا کِنہٕ؟ یِم چھِ نخرٕ تیٖتۍ، یَتھ نہٕ کانٛہہ انداز چھُ۔ سُہ کیٛاہ چھُ سونٛچان، ییٚلہِ بہٕ گرٕ ہووُر گژھٕ، کیٛاہ گژھٕ؟ گۄڈٕنِکۍ دۄہ نہ حظ، 10 ؤری گٔے، کیٛاہ کِنہٕ نہٕ؟ 10 ؤری گٔے خانٛدر کٔرمٕتِس، بچہِ تہِ چھِ تِمن سکوٗل تہِ چھِ گژھان۔ أسۍ چھِ وُنہِ سونٛچان، ییٚلہِ بہٕ تورٕ گژھٕ، ڈیٖڈ گژھِ آسٕنۍ گٔنٛڈِتھ، کیٛاہ؟ اہن حظ، آ۔ یِمے چیٖز چھِنہ، یِم أتھۍ چھِ اصلاح کَرٕنۍ۔ کمل گژھِ آسٕنۍ پتہٕ تَتہِ ترٛٲیِتھ، تَتہِ ٹھیٖک سورُے چھُ۔ چلو، گۄڈٕنِکۍ دۄہ، 2 ؤرین، ؤریَس ترٛٲوے ژےٚ کمل، ژٕے گریُک بٲژ اکھ چھُکھ۔ ییٚلہِ ژےٚ کملہِ پٮ۪ٹھٕے بِہُن چھُے، ژٕ ہیٚکہِ نہ پانے وٲلِتھ کمل ہیٚکہِ پتھر ترٛٲیِتھ۔ چھا کِنہٕ نہٕ؟ دوستو، اَوَے چھِ گژھان ملال پانہٕ ؤنۍ۔ پتہٕ چھُ زامتُر وَنان، مےٚ چھُنہٕ تَتہِ ریسپیکٹ کِہیٖنۍ۔ کیٛاہ؟ تَتہِ چھُنہٕ ریسپیکٹ کَرٕنۍ، سُہ چھُنہٕ گژھنٕے تور۔ گوٚو بٲژَن دۄن پانہٕ ؤنۍ کیٛاہ؟ جھگڑٕ۔ بیٚیہِ گژھِ نہٕ زٕہٕنۍ مُخالفت کَرٕنۍ خاندارنہِ برونٛٹھ کَنہِ مالہِ نِش۔ کیٛاہ؟ سمجھ آوا کِنہٕ نہٕ؟ مالٮ۪ن چھُ معلوٗم، کیٛاہ چھُ؟ تِم ٲسۍ تَن بسان پارِ منٛز۔ کَتھ منٛز؟ کچے مکانَس منٛز۔ دوستو، جھگڑٕ چھِ اَوَے گژھان، أسۍ چھِنہٕ تِم چیٖز نظرن منٛز تھاوان کینٛہہ، یِم فرمٲے اَسہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کَتہِ گژھن جھگڑٕ؟ کیٛازِ گژھن جھگڑٕ؟ وجہ کیٛازِ؟ بیٚیہِ یُس خدمت تہِ آسہِ کران، تُہُنٛد احسان گژھِ زانُن۔ اس ویڈیو کو شیئر ضرور کیجیے، ہو سکتا ہے آپ کے ایک شیئر سے یہ بات کسی کے دل میں اتر جائے۔ جزاک اللہ۔